الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين، وعلى آله وأصحابه وأزواجه وذرياته أجمعين، أما بعد. قال الله تعالى: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم، وعاشروهن بالمعروف. صدق الله العظيم. عزیز دوستو، آز چھُ سٲنِس معاشرس اندر اکھ بٔڑ بار ظُلم اور بٔڑ بار اکھ زیادتی کثرت سان نظرِ یِوان کہِ وُنہِ چھُ رِشتہٕ آسان گژھنَے، طلاقٕچ اطلاع چھِ واتان۔ وُنہِ چھِ رۄخصتی آسان گژھنَے، خُلہٕچ اطلاع چھِ آسان وٲژمٕژ۔ وُنہِ چھُ نکاح آسان پایدار گژھنَے، دۄن بٲژن درمیان چھِ آسان اختلافات شروع گٔمٕتۍ۔ اور نتیٖجہٕ چھُ واتان کہِ یہِ اختلاف چھُ یوٗتاہ زیادٕ بڑان کہِ دۄن بٲژن ہُنٛد عظیٖم رِشتہٕ چھُ معموٗلی چیٖزو سۭتۍ مُتٲثر گژھان اور نتیٖجہٕ چھُ واتان کہِ طلاق چھُ گژھان۔ عزیز دوستو، طلاقٕچ عمل چھَنہٕ کانٛہہ معموٗلی عمل کینٛہہ۔ طلاقٕچ عمل چھِ واریاہ زیادٕ خطرناک، کیونکہ احادیث پاکن اندر چھُ آمُت، رسول اکرم علیہ الصلوۃ والسلامو کوٚر بیان، یُس شخص تِم اسباب تہٕ تِم وسٲیِل اختیار کرِ، یِمن اسبابن تہٕ وسٲیِلن اختیار کرنُک مقصد آسہِ رِشتہٕ ژَٹُن۔ نبی پاک علیہ الصلوۃ والسلامو کوٚر بیان کہِ ییٚمہِ ساتہٕ یہِ انسان رِشتس ژَٹہِ، اللہ رب العزت چھُ أمِس انسانس پننہِ رحمتہٕ نِش ژَٹان۔ بدنصیب چھُ سُہ انسان یُس انسان رِشتہٕ کٔرِتھ رِشتہٕ پھٕٹراونٕچ کوٗشِش کرِ، اور سُہ تہِ بلا وجہ، بلا ضروٗرت، کہِ رِشتہٕ ژَٹنَس چھَنہٕ کٕہٕنۍ تہِ شرعی گُنجٲیِش۔ یہِ رِشتہٕ نظر انداز کرنَس چھَنہٕ کٕہٕنۍ تہِ شرعی گُنجٲیِش، لیکن یہِ انسان چھُ پھر بھی یہِ رِشتہٕ ژَٹنٕچ کوٗشِش کران۔ چاہے یہِ رِشتہٕ ژَٹن وول خانہٕ دار ٲسِن، چاہے یہِ رِشتہٕ ژَٹن واجِنۍ خانہٕ دارِنۍ ٲسِن، یا یِمن دۄن بٲژن درمیان اختلاف پٲدٕ کرنہٕ خٲطرٕ بدل کانٛہہ انسان چھُ کانٛہہ کردار اختیار کران، تاکہِ یِمن دۄن بٲژن درمیان گژھِ نہٕ رِشتہٕ برقرار روزُن کینٛہہ، یِہُنٛد رِشتہٕ گژھِ نہٕ بحال روزُن کینٛہہ۔ حضرت نبی پاک علیہ الصلوۃ والسلامو کوٚر بیان، یُس یہِ انسان دخل اندازی کران چھُ بلا وجہ اور بلا ضروٗرت، أمِس انسانس چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ ساروی کھۄتہٕ بٔڑ بار وعید یہِ کہِ قیامتُک دۄہ ییٚلہِ ہر کانٛہہ انسان پنُن پنُن نامۂ اعمال رٹن، کینٛہہ آسن پریشان اور کینٛہہ آسن خوشحال، لیکن تِمو منٛز آسہِ اکھ ساروی کھۄتہٕ بد سے بدنصیب سُہ مُسلمان، ییٚمۍ مُسلمانن پننہِ زندگی اندر رِشتہٕ ژٹنُک کردار آسہِ اختیار کوٚرمُت۔ تو میانیو عزیز دوستو، وٕنکیٚس یۄس صورت حال سٲنِس معاشرس اندر نظرِ چھُ یِوان کہِ طلاق چھُ بکثرت گژھان۔ اگر طلاق دِنٕچ عمل مردن ہٕنٛدِ طرفہٕ نظرِ چھُ یِوان، اور بیٚیہِ طرفہٕ چھُ یہِ پہلو تہِ أتھۍ یِوان کہِ سانہِ ہمشیر تہٕ سانہِ بٔچی یِمن رِشتہٕ گوٚمُت کوٚرمُت آسان، تِم چھِ خُلہُک مُطالبہٕ کثرت سان کران۔ اگر ظُلم و زیادتی مردن ہٕنٛدِ طرفہٕ چھُ لبنہٕ یِوان، سۄ ظُلم و زیادتی چھِ خواتیٖنن ہٕنٛدِ طرفہٕ تہِ نظرِ یِوان۔ حالانکہ قرآنِ کریٖمن اور نبی پاک علیہ الصلوۃ والسلامو یُس اسہِ شریعت بصورت امانت عطا کوٚر، تتھ شریعتس اندر یُس یہِ رشتہٕ، عظیٖم رشتہٕ چھُ دۄن بٲژن، یہِ کوٗتاہ مُقدس تریٖن رشتہٕ چھُ کہِ حضرت نبی پاک علیہ الصلوۃ والسلامو فرموو کہِ جنتس اندر یۄس دُنیہٕچ اکھ نعمت تہٕ عمل موٗجوٗد روزِ، سُہ آسہِ نِکاحٕچ عمل۔ جنتس اندر تہِ روزِ نِکاحٕچ عمل جٲری۔ اور دیٖنِ اسلامس اندر ساروی کھۄتہٕ زیٖٹھ عمل تہٕ زیٖٹھ عبادت چھِ نِکاحٕچی عمل آسان۔ ییٚمہِ دۄہ انسان نِکاح کران برابر تا وفات، یہِ عمل چھِ یِہنٛدِس نامۂ اعمالس اندر یِوان عبادت لیکھنہٕ۔ تو بلا وجہ اور بلا ضروٗرت نِکاح پھٕٹراوُن اور نِکاح مُتٲثر کرُن، یہِ چھُ مستحق لعنت اور قابلِ عتاب عمل۔ نبی پاک علیہ الصلوۃ والسلام چھُ اتھ پٮ۪ٹھ واریاہ زیادٕ ناراضگی ہُنٛد اظہار کوٚرمُت۔ لیکن أسۍ چھِ پننِس معاشرس اندر وٕچھان کہِ یُس سون گھریلو تربیتی نظام چھُ، دیٖنی ماحول، مُروجہ سون رہن سہن چھُ، اَتھ منٛز چھِ چاہے لٔڑکہٕ وٲلۍ ٲسِن یا لٔڑکی وٲلۍ، ییٚمہِ ساتہٕ نہٕ أکِس اولادَس، چاہے سُہ لٔڑکہٕ ٲسِن یا لٔڑکی ٲسِن، ییٚلہِ نہٕ تِمَن دیٖنی تربیت گژھِ، نتیٖجہٕ چھُ واتان کہِ یِہِنٛدِ زِندگی ہِنٛدِس ہر ماحولَس پٮ۪ٹھ چھُ اَمہِ بدعملی ہُنٛد اثر پٮ۪وان۔ چاہے سُہ ازدوٲجی زندگی ٲسِن، انفرٲدی زندگی ٲسِن، معاملٲتی زندگی ٲسِن، اندروٗنی تہٕ بیروٗنی زندگی ٲسِن، ییٚمِس اِنسانَس پٔتۍ کِنۍ تربیت آیہِ نہٕ کرنہٕ کینٛہہ، دیٖنی تربیت، نتیٖجہٕ چھُ یہِ اِنسان چھُ آزاد آسان۔ یہِ اِنسان چھُ پَنُن پان سَمجھان کہِ مےٚ چھُنہٕ کُنہِ تہِ قانوٗنَس پابنٛدی کَرٕنۍ کینٛہہ، اور أمۍ سٕنٛز یہِ آزٲدی چھِ أمِس ہلاکتَس واتناوان، چاہے سُہ معاملٲتی دُنیاہَس اندر، بیروٗنی دُنیا ٲسِن، اندروٗنی زندگی ٲسِن، انفرٲدی اور ازدوٲجی زندگی ٲسِن، ہر ماحولَس اندر چھُ أمِس اِنسانَس کُنہِ نتہٕ کُنہِ جایہِ کھوٚنٛد لگان اور أمِس چھُ بوٚڑ بار مُصیٖبت پٮ۪وان بُتھِ برداشت کَرُن۔ ییٚلہِ نہٕ لٔڑکَس ٲس تربیت، ییٚلہِ نہٕ بٔچی ٲس تربیت، نتیٖجہٕ چھُ رِشتہٕ کَتہِ روزِ قٲیِم تہٕ دٲیِم؟ یِمَن اندر گژھن، ہاں، مسٲیِل گژھن یِمَن اندر کھڑا۔ تو عزیٖز دوستو، کہِ أکِس لٔڑکَس تہٕ أکِس لٔڑکی رِشتہٕ کرنہٕ پتہٕ چھُ کُنہِ ساتہٕ کینٛہہ مسٲیِل برونٛٹھ کُن تِم یِوان، یِمَن مسٲیلَن اندر یِم کٕہٕنۍ تہِ فٲصلہٕ چھِنہٕ ہٮ۪کان کٔرِتھ کینٛہہ۔ حالانکہ قرآنِ کریٖمَس اندر چھُ مسلہٕ، اگر دۄن بٲژَن درمیان ناچاکی سپدے، یِمَن اندر کینٛہہ اختلافات کھڑا گٔے، فَإِنْ خِفْتُمْ شِقَاقَ بَيْنِهِمَا فَابْعَثُوا حَكَمًا مِنْ أَهْلِهِ وَحَكَمًا مِنْ أَهْلِهَا، کہِ ییٚمہِ ساتہٕ دۄن بٲژَن درمیان کینٛہہ اختلافات گٔے کھڑا، یِمَن چھُ واریاہ زیادٕ مسٲیِل گژھان کھڑا۔ قرآنِ کریٖمَن فرموو کہِ گۄڈٕنٮ۪تھ چھُ مردس حُکُم، فَعِظُوهُنَّ وَاهْجُرُوهُنَّ فِي الْمَضَاجِعِ وَاضْرِبُوهُنَّ فَإِنْ أَطَعْنَكُمْ فَلَا تَبْغُوا عَلَيْهِنَّ سَبِيلًا إِنَّ اللَّهَ كَانَ عَلِيًّا كَبِيرًا۔ اگر دۄن بٲژن درمیان اختلافات گٔے، خانہٕ دارِنۍ چھُ کینٛہہ شرارت کران، مردس چھُ گۄڈٕنِچ ذمہٕ دٲری یہِ کہِ یہِ کرِ پننہِ خانہٕ دارِ نصیحت۔ نصیحت چھُ گۄڈٕنیُک مرحلہٕ کہِ ییٚمہِ سۭتۍ کانٛہہ مسلہٕ ہیٚکہِ حل گٔژھِتھ۔ فَعِظُوهُنَّ، مردن چھِ پابندی، اللہ تعالیٰ سُنٛد حُکُم کہِ پننٮ۪ن خانہٕ دارٮ۪ن کٔرِو نصیحت۔ کیازِ یِم چھِ مِزاجن کمزور آسان، یِم چھِ مِزاجن آسان جذبٲتی۔ ہاں، یِم ہیٚکن کانٛہہ تہِ قدم تُلِتھ۔ تُہۍ مرد چھِو یِمن پٮ۪ٹھ الرجال قوامون علی النساء۔ تۄہہِ چھو اکھ اہلیت تۄہہِ اندر موٗجوٗد، تۄہہِ اندر چھُ اکھ عہدٕ موٗجوٗد، تُہۍ ہیٚکِو یِہنٛز غلطی تہِ دوٗر کٔرِتھ اور یِم تہِ ہیٚکِوکھ بچٲیِتھ۔ فَعِظُوهُنَّ، یِمن کٔرِو نصیحت۔ وۄنۍ اگر نصیحت کارگر گٔے نہٕ کینٛہہ اور یہِ بٔچی اور یہِ خانہٕ دارِنۍ چھنہٕ شرارتہٕ نِش پتھ کھسان کینٛہہ، وَاهْجُرُوهُنَّ فِي الْمَضَاجِعِ، تیٚلہِ یِمن سزا دِنہٕ خٲطرٕ کٔرِو بستر الگ الگ۔ یہِ نہٕ کینٛہہ کہِ بیٚیِس کمرس منٛز روزِ خانٛدارِنۍ، بیٚیِس کمرس منٛز روزِ خانٛدار، نہ، أکسٕے کمرس منٛز تھٲیِو بستر الگ الگ۔ موبایل فون چھُ لڑکی واپس نیُن، اور یُس یہِ بستر الگ گژھِ، یہِ چھُ اکھ تعزیری اقدام کہِ أمِس لگہِ سزا کہِ ییٚمِس خانٛدار سٕنٛدِ خٲطرٕ مےٚ دُنیا ژھُن ترٲیِتھ، مول موج، رشتہٕ، کاربار، لین دین، سُے خانٛدار چھُ مےٚ نِش وٕنکیٚس دوٗر، تو مُمکِن چھُ أمِس ما گژھِ احساس، یہِ لڑکی ما یِیہِ پننہِ غلطی نِش واپس۔ وَاهْجُرُوهُنَّ فِي الْمَضَاجِعِ۔ اگر اتھ معاملس اندر تہِ مردس کامیٲبی گٔے نہٕ کینٛہہ کہِ خانہٕ دارِنۍ چھِ بیٚیہِ تہِ نافرمٲنی پٮ۪ٹھ برقرار، وَاضْرِبُوهُنَّ، تیٚلہِ کٔرِو تھوڑا تِمن کینٛہہ مار، مگر مار چھُنہٕ تیوٗتاہ دیُن کینٛہہ کہِ یہِ واتہِ کورٹس تہٕ تھانس اور لڑکہٕ یی ہمیشہِ خٲطرٕ قٲدٕ بنٛد کرُن۔ مقصد چھُ أمِس تنبیہ کرٕنۍ، مقصد چھُنہٕ یہِ زخمی اور مقصد چھُنہٕ کہِ مڈگُزار واتناوٕنۍ یا ہسپتال واتناوٕنۍ، أمِس چھُ تادیٖب کِس درجس منٛز چھُ أمِس یہِ تھوڑا مار کرُن۔ ہاں، وَاضْرِبُوهُنَّ فَإِنْ أَطَعْنَكُمْ، پس اگر یِمو زنیو خاندارن ہٕنٛز اتباع کٔر، یِم آیہِ نافرمٲنی نِش واپس، تہٕ تیٚلہِ چھُنہٕ مسلہٕ کانٛہہ۔ لیکن اگر مسلہٕ بیٚیہِ تہِ بڑیو، بیٚیہِ تہِ بڑیو، بیٚیہِ تہِ بڑیو، تیٚلہِ فَإِنْ خِفْتُمْ شِقَاقَ بَيْنِهِمَا، اگر اختلاف بڑنُک زیادٕ اندیشہٕ چھُ، دوٗریر گژھِ زیادٕ، انتقام گژھِ، حالات یِن، جذبات یِن برونٛٹھ کُن، فَابْعَثُوا حَكَمًا مِنْ أَهْلِهِ وَحَكَمًا مِنْ أَهْلِهَا، تیٚلہِ چھُ لڑکہٕ سٕنٛدِ طرفہٕ کینٛہہ ذمہٕ دار انٕنۍ، لڑکی ہٕنٛدِ طرفہٕ کینٛہہ ذمہٕ دار انٕنۍ، یِم یِہنٛدِس اختلافس دوٗر کرنٕچ کوٗشش کرن۔ یِم پزے انسان آسن، یِم یژھان آسن انسٲنیتس اندر اختلافات دوٗر کرٕنۍ، نہ کہِ تِم یِم ییٚتھۍ انتظارس آسن کہِ یِہُنٛد بوٚنمُت رشتہٕ کر بگاڑہون أسۍ۔ تِم نہٕ کینٛہہ، یِمن اندر دردِ دل آسہِ، یِمن معاشرٕ سُدھارنٕچ اکھ زبردست دلس اندر احساس تہٕ فکر آسہِ۔ ییٚلہِ تِم اتھ معاملس اندر تِم تہِ ناکام سپدے کہِ حالات چھِ ییٖتیٛاہ کہِ یِمن ذمہٕ دارن ہٕنٛز کتھ تہِ گٔے نہٕ کارگر کینٛہہ، تیٚلہِ چھُ پتہٕ شریعت فرماوان کہِ مردس کہِ ژٕ ہیٚککھ اکھ طلاق دِتھ، مگر پٲکی ہٕنٛدٮ۪ن ایامن اندر، یِمن پٲکی ہٕنٛدٮ۪ن ایامن اندر ژےٚ پننہِ خاندارنہِ سۭتۍ جنسی تعلق آسٮ۪تھ نہٕ قٲیِم کوٚرمُت کینٛہہ، اتھ موقعس اندر ہیٚکہِ اکھ مرد پننہِ خاندارنہِ طلاق دِتھ۔ لیکن یہِ طلاق چھِ بصورتِ مجبوٗری تہٕ بصورتِ عارض تہٕ اضطرار تہٕ ضروٗرت۔ لیکن سون معاشرٕ چھُ کہِ معموٗلی چیٖز چھُ برونٛٹھ کُن یِوان کہِ مرد حضرات چھِ طلاق دِنٕچ کوٗشِش کران تہٕ طلاق چھِ دِوان، اور طلاق دِنچہِ چھِ تِم شکلہٕ برونٛٹھ کُن یِوان کہِ تَتھ نِکاحس چھُنہٕ پتہٕ بچان کِہیٖنۍ۔ پتہٕ چھُ لڑکس تہِ پننہِ جایہِ احساس گژھان، لڑکی تہِ احساس گژھان، دۄن خاندانن پانہٕ ؤنۍ احساس گژھان، لیکن یہِ احساس کرُن چھُنہٕ کٕہٕنۍ تہِ فٲیدٕ دِوان۔ لہذا میانیو عزیز دوستو، گۄڈٕنِچ چھِ ہر صوٗرتس اندر کوٗشِش کرٕنۍ کہِ نکاح کو بچاؤ۔ مردس اندر تہِ چھُ کوتٲہی موٗجوٗد، لڑکی اندر تہِ چھُ کوتٲہی موٗجوٗد۔ ییٚلہِ مرد پنٕنۍ غلطی ہیٚکہِ برداشت کٔرِتھ، لڑکی ہٕنٛز غلطی کیازِ ہیٚکہِ نہٕ برداشت گٔژھِتھ؟ گۄڈٕنیتھ چھُ پننِس پانس اندر یہِ صبر و تحمل کرُن پٲدٕ کہِ ہر أکۍ سٕنٛز غلطی کرو نظر انداز۔ لیکن یۄس غلطی قابلِ درگُزر تہٕ قابلِ نظر انداز آسہِ نہٕ کینٛہہ، تیٚلہِ تہِ چھُ شریعتن ووٚنمُت، گۄڈٕنیتھ گٔے نصیحت، پتہٕ گوٚو بستر الگ، پتہٕ گوٚو تھوڑا مار، پتہٕ گٔے ذمہٕ دار بُلاوٕنۍ، پتہٕ گوٚو ٲخرس پٮ۪ٹھ طلاق۔ لیکن بلا وجہ طلاقُک اقدام کرٕنۍ کہِ طلاقٕچ کوٗشِش کرٕنۍ۔ نبی پاک علیہ الصلوۃ والسلام فرمو کہِ ییٚمہِ ساتہٕ دۄن بٲژن درمیان طلاقُک ارادٕ بنان چھُ، فکان یہتز بہ عرش الرحمان، اللہ تعالیٰ سُنٛد عرش چھُ اَمہِ سۭتۍ ہِلان تہٕ نژان، تتھ چھُ تھر تہٕ نٹھ وۄتھان، کیازِ؟ وۄنۍ چھُ رشتہٕ پھٕٹن وول۔ ییٚلہِ طلاق گژھِ، لڑکی ہٕنٛدۍ ذمہٕ داران، لڑکی ہٕنٛدۍ رشتہٕ دار یِن انتقامس، بیٚیہِ طرفہٕ یِن لڑکہٕ سٕنٛدِ طرفہٕ انتقامس۔ اگر یِم زٕ بٲژ اہل و عیال وٲلۍ أتۍ تہٕ بچہٕ گٔے دربٕدر، بچن اندر چھُ انتقام، اور امیُک اثر در اثر چھُ گرٕ پٮ۪ٹھ ماحول، معاشرس پٮ۪ٹھ، معاشرٕ در معاشرٕ، پوٗرٕ علاقہٕ چھُ امہِ کِس اثرس اور امہِ کِس گرفتس اندر یِوان۔ نتیٖجہٕ کیٛاہ چھُ کہِ امیُک اثر چھُ پوٗرٕ معاشرس اندر واریاہ بُرٕ سے بُرٕ پٮ۪وان۔ اور یِہوٚے وجہ چھُ کہِ أمِس طلاق دِنہٕ وٲلِس لڑکس تہِ چھُ پگاہ نِکاحس اندر پریشٲنی گژھان۔ ییٚمِس لڑکی طلاق پٮ۪وان چھُ یا یۄس لڑکی خُلع ژھانڈان چھُ بلا وجہ تہٕ بلا ضروٗرت، أمِس تہِ چھُ پگاہ معاشرس اندر نِکاح میلنس اندر بڑٕ پریشٲنی گژھان۔ نتیٖجہٕ چھُ واتان، ییٚلہِ یِمو دۄیو بٲژو پننہِ غلطی سۭتۍ جٲیز وتھ ختم کٔر، یِمے چھِ پگاہ بُرٲیی تہٕ بے حیٲیی تہٕ بے شرمی کُن متوجہ گژھان اور معاشرس اندر چھِ یِم بد سے بدنام گژھان۔ نبی پاک علیہ الصلوۃ والسلام فرمو کہِ طلاق چھِ اکھ ضروٗرت اکھ، یہِ چھُ اکھ مجبوٗری اکھ۔ یہِ چھَنہٕ عبادت کینٛہہ کہِ یِتھ کٲٹھۍ باقٕے اعمال عبادت چھِ، اتھ پٮ۪ٹھ کرو عمل تہٕ یوٗتاہ ثواب میلہِ۔ طلاق چھِ اکھ مجبوٗری ہٕنٛز ضروٗرت کہِ ییٚمہِ ساتہٕ دۄن بٲژن رشتہٕ بچاونس اندر واریاہ دُشوٲری پٲدٕ گژھِ۔ لڑکی ہٕنٛدۍ اخلاق چھِ مُتٲثر، لڑکہٕ سُنٛد کردار چھُ واریاہ زیادٕ گنٛدٕ، لڑکہٕ چھُ کُنہِ تِتھِس گۄناہس اندر مُبتلا کہِ لڑکی ہٕنٛز زندگی تہِ چھُ مُتٲثر گژھان، یا اسی طریٖقے سے پانہٕ ؤنۍ گٔے تِم اختلافات کھڑا کہِ أکِس بیٚیِس سۭتۍ سمجھوتہٕ کرُن چھُنہٕ مُمکِن کینٛہہ، یا یِتھَے کٲٹھۍ کہِ مٲلی وسٲیِل گٔے ییٖتیٛاہ کم کہِ لڑکہٕ ہیٚکہِ نہٕ خاندارنہِ برداشت کٔرِتھ کینٛہہ، أمِس گژھن واریاہ زیادٕ مسٲیِل کھڑا۔ اور نتیٖجہٕ اگر یِتھی چیٖز برونٛٹھ کُن یِن، شریعت چھِ یِتھٮ۪ن معاملاتن اندر طلاق اجازت دِوان، لیکن پانہٕ ؤنۍ با اتفاقے یہِ ہسا زوجین، خاندار کرِ پننہِ خاندارنہِ امہِ خٲطرٕ تیار کہِ میانہِ طرفہٕ چھِ ژےٚ سۭتۍ یِم چیٖز زیادتی گژھان کہِ شاید کہِ سانہِ خٲطرٕ چھُ بہتر یہِ کہِ أسۍ کرو نکاح الگ، أسۍ پھٕٹراوو نکاح، ژٕ کر پننہِ جایہِ کانٛہہ انتظام، بہٕ کرٕ پننہِ جایہِ۔ اگر امہِ طریٖقُک اکھ ذہن یی بناونہٕ، حضرت رسول اکرم علیہ الصلوۃ والسلام برونٛٹھ کنہِ ییٚمہِ ساتہٕ تہِ طلاقُک کانٛہہ مسلہٕ اوس یِوان، گۄڈٕنیتھ ٲسۍ یِم کوٗشِش کران کہِ طلاق نہ دِنٕچ شکل بناوٕنۍ۔ لیکن ییٚلہِ پتہٕ دۄنوٕنی فریٖقن ہٕنٛدِ طرفہٕ اوس واریاہ زیادٕ اصرار کہِ طلاق گژھِ گژھُن، تیٚلہِ ٲسۍ حضور علیہ الصلوۃ والسلام طلاق برونٛٹھ یِمن پانہٕ ؤنۍ ذہن سٲزی کران کہِ برونٛٹھ کُن گژھِ نہٕ انتقام روزُن کینٛہہ۔ اگر تۄہہِ صاحبِ اہل و عیال چھِ، یِم تۄہہِ بچہِ موٗجوٗد چھِ، یِہِنٛدۍ حقوٗق گژھن نہٕ پگاہ پامال گژھٕنۍ کینٛہہ۔ یِم تۄہہِ رشتہٕ دار چھُو، تُہنٛدِ نکاح سۭتۍ چھُو تۄہہِ اکھ رشتہٕ بنیومُت، لڑکی ہٕنٛدۍ والدین، لڑکہٕ سٕنٛدۍ والدین، یِہِنٛدۍ بیٚنہِ بٲے، یُس یہِ رشتہٕ چھُ، بظٲہر گوٚو یہِ رشتہٕ ختم، مگر تُہنٛدِ طلاق سۭتۍ گژھِ نہٕ یہِ احترام ختم گژھُن کینٛہہ۔ برونٛٹھ کُن گژھِ نہٕ تُہُنٛد یہِ اختلاف گژھِ نہٕ انتقامٕچ شکل اختیار کرُن کینٛہہ۔ ییٚمہِ ساتہٕ نبی پاک علیہ الصلوۃ والسلام امہِ قٕسمٕچ ذہن سٲزی فرماوان ٲسۍ، حضوٗرن ہٕنٛدِس دورس منٛز تہِ گٔے طلاقٕکۍ مسٲیِل، لیکن تتھ طلاق کِس وجہس پٮ۪ٹھ گٔے نہٕ قتل و غارت کینٛہہ۔ تتھ طلاق کِس وجہس پٮ۪ٹھ گٔے نہٕ لڑکس تہٕ لڑکی ہٕنٛدٮ۪ن والدینن، رشتہٕ دارن، تِمو کٔرۍ نہٕ پانہٕ ؤنۍ اختلافات کینٛہہ۔ تتھ اوس وجہ یہِ چیٖز کہِ سُہ طلاق اوس ضروٗرت کِس درجس منٛز یِوان اختیار کرنہٕ۔ تو آز چھُ لُکن عادت بنیومُت، بلا وجہ کٕہٕنۍ مسلے چھُنہٕ آسان تہٕ گۄڈٕنِچ عمل چھُ شروٗع گژھان طلاقٕچ۔ لہذا میانیو عزیز دوستو، یہِ چھُ واریاہ بٔڑ بار غلطی۔ ہر ماحولس پزِ اسہِ طلاق کہِ عملہِ نِش واریاہ پتھ کھسُن، بلکہِ فرمو رسول اکرم علیہ الصلوۃ والسلامو، یۄس زٔنۍ بلا وجہ پننِس خاندارس آسہِ طلاق ژھانڈان، حضوٗرو فرمو، ییٚمِس زنہِ پٮ۪ٹھ چھُ جنتُک مُشُک تام حرام۔ جنت اژُن گوٚو دوٗر کی بات۔ جنتُک مُشُک چھُ رِوایتن منٛز آمُت 550 کِلوٗمیٖٹر دوٗری یِوان۔ دپان، یہِ خاتوٗن گژھِ جنتٕکہِ مُشکہٕ نِش محروٗم۔ یِتھے کٲٹھۍ ییٚمہِ ساتہٕ مرد چھُ یژھان طلاق دِنُک اِرادٕ کرُن، حضوٗرو فرمو، اللہ تعالیٰ سُنٛد عرش چھُ، اتھ چھُ تھر تہٕ نٹھ وۄتھان، زبردست پریشان تہٕ غضب یِوان کہِ ییٚمِس انسانس کیٛاہ گوٚو، یہِ چھُ بوٚنمُت رشتہٕ یژھان پھٕٹراوُن۔ بیٚیِس رِوایتَس منٛز چھُ آمُت کہِ طلاق ہٮ۪کو تَتھ صوٗرتَس منٛز دِتھ، ییٚمہِ ساتہٕ کانٛہہ اضطرار تہٕ کانٛہہ مجبوٗری آسہِ۔ انشاءاللہ اگر اللہ پاکَن یوٚژھ، برونٛٹھ کُن تہِ کَرو اَمہِ چیٖز عرض۔ لہذا میانیو عزیٖز دوستو، بس نکاح کٔرِو بچاونٕچ کوٗشِش، بلا وجہ طلاق، اَمہِ چیٖزُک عادت بناوُن اور کورٹَن تہٕ تھانَن کھسُن کرُن۔ دوستو، یہِ اِنسان چھُنہٕ اَمہِ خٲطرٕ آمُت کینٛہہ۔ گوٚو نہٕ کٲنٛسہِ سۭتۍ انتظام سیوٚد، بڑٕ اِنسٲنیت طریٖقَس اندر کرہون یہِ ہسا رۄخصت۔ أسۍ کیٛازِ کرو انتقام؟ راتھ تام ٲسۍ أمِس سۭتۍ وۄتھان کران، جنسی تعلقات، پنُن مشورٕ، پنُن مُشیٖر، پنُن اکھ شریٖک اوس یہِ زندگی ہُنٛد، اکھ معاون تہٕ مددگار اوس۔ اچانک کیٛاہ چھُ أکِس أمِس اِنسان سُنٛد مزاج بدلان؟ یہِ چھُ پننِسٕے أمِس قریٖبی رشتہٕ دارس اور ہمدرد تہٕ غمگُسار سٕنٛدِ خٲطرٕ اکھ قاتل بنان، اکھ ظالم تہٕ جابر بنان۔ یہِ چھُنہٕ أکِس اِنسان سُنٛد، بالخصوٗص أکِس مُسلمان سُنٛد کردار چھُنہٕ یہِ کینٛہہ۔ اَسہِ پزِ یِمو چیٖزو نِش واریاہ زیادٕ پتھ روزُن اور اَسہِ پزِ نکاح بچاونٕچ بھرپوٗر کوٗشِش کرٕنۍ، تِم اقدامات اختیار کرٕنۍ ییٚمہِ سۭتۍ سون نکاح بچہِ، اور تِمو اقداماتو تہٕ تِمو اسبابو تہٕ تِمو محرکاتو نِش پتھ روزُن، یِم چیٖز سٲنِس نکاحس پھٕٹراونٕچ کوٗشِش ہیٚکن کٔرِتھ۔ اللہ تعالیٰ دِیِن مسلہٕ سمجھنُک توفیٖق۔